ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن حبيبنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره وثناؤه ومجده في محكم التنزيل بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا. وقال في موضع بعد أعوذ بالله السميع العليم من الشيطان الرجيم: إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللحاضرين. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کُنِس لا شریٖک خالق و مٲلِک ربِ کائناتس کُن تمام قٕسمن ہٕنٛدۍ تعریٖفات، حمد و ثنا، یۄس ذات مُصرف چھِ، زمانہٕ انان چھِ، ایامن ہٕنٛز تبدیٖلی کران چھِ، دۄہ رات چھُ انان۔ اور أتھۍ ضِمنس اندر یُس قرآنِ مُقدسس اندر رٮ۪تن ہُنٛد ذِکِر چھُ آمُت، ؤرین ہُنٛد ذِکِر چھُ آمُت، تتنسن چھِ أسۍ وٕنکیٚنس تتھ رٮ۪تس کُن دٲخل گٔمٕتۍ، یُس 1448 ہجری چھُ۔ اور اسلام چھُنہٕ چونکہ شخص پرستی ہُنٛد دیٖن، یہِ چھُ اکھ آفٲقی دیٖن اکھ۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ یہِ ذہنس اندر تھاوُن۔ ییٚلہِ تہِ عقیٖدٕکۍ معاملات آسن، ییٚلہِ تہِ دیٖنی معاملاتن منٛز کتھ آسہِ کران یا بوزان آسہِ، تٔمِس پزِ یتھ چیٖزس سنُن کہِ یہِ چھِ ہجرت۔ سون کیلنڈر گوٚو ہجرت سۭتۍ، ییٚمیُک مطلبٕے چھُ انسانس چھُ ترٛاوُن۔ دُنیاہس منٛز بحیثیت مُسلمان روزُن چھُنہٕ سہل کتھ کینٛہہ۔ لوگ سمجھتے ہیں آساں ہے مسلمان ہونا۔ کۭتیاہ تکالیف چھِ تُلمٕتۍ سٲنۍ ٹٲٹھۍ نبی کریم صلی اللہ علیہ وسلم۔ تتھ منٛز اوس ساروی کھۄتہٕ بوٚڑ تکلیف اکھ پنُن وطن ترٛاوُن۔ تِمہٕ وتہٕ یُس قریب قریب 400 پیٖٹھۍ پیٖٹھۍ چھُ کلومیٹر چھُ مکہ ٹو مدینہ، اور کٕمن حالاتن منٛز ترٛاو، اگر انشاءاللہ موضوعس منٛز منٛز یی اَسہِ سۄ کتھ، تَمہِ ساتہٕ کرٕ بہٕ بیان۔ البتہ اکھ چیٖز تھاوو أسۍ سٲری یاد، کہِ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم مکہ پٮ۪ٹھٕ کڑنہٕ آیہِ، أکِس تھٔدِس پہاڑس پٮ۪ٹھ کھٔتۍ رسول کریم صلی اللہ علیہ وسلم۔ چونکہ مکہ چھِ اکھ وادی اکھ، اگر کُنہِ پہاڑس پٮ۪ٹھ کھسو، قریب قریب چھُ اکثر مکہ یِوان بوزنہٕ۔ أتی ترٲوٕکھ کعبۃ المقدسہس کُن نظر، أتی ترٲوٕکھ اتھ پننِس زایہِ وطنس کُن نظر۔ پنُن وطن ترٛاوُن چھُنہٕ سہل آسان کینٛہہ۔ أتی فرمووُکھ، "واللہ انک لأحب الارض الی اللہ"، اللہ تعالیٰ سُنٛد چھُم قسم، اے مکہ، ژٕ چھکھ مےٚ ساروی کھۄتہٕ ٹٲٹھ زٔمیٖن اللہ تعالیٰ ہس نِش۔ "ولولا انی اخرجت ما خرجت منک"، اگر نہٕ ییٚمہِ دیٖنہٕ باپتھ، دیٖنہٕ کہِ وسیع تر مفاد باپتھ مےٚ اتہِ نیرُن پیٚیہِ ہے، زٕہٕنۍ نیرٕ ہا نہٕ بہٕ امہِ وطنہٕ منٛز۔ گوٚو، یہِ اوس اکھ تکلیف اکھ۔ اگرچہ مدینہ کیو انصارو لولہٕ متہٕ لاے کٔر سٲنِس ٹٲٹھِس نبی کریم صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدٮ۪ن تِمن ساتھین اعلیٰ مثال۔ دُنیاہس منٛز اگر خبر کۭتیاہ امن گژھن، معاہدٕ گژھن، مگر تتھ معاہدس چھُنہٕ کُنہِ جایہِ جوابٕے، نہ امہِ برونٛٹھ تہٕ نہ امہِ پتہٕ۔ یُس معاہدٕ، یُس بھایی چارہ پانہٕ ؤنۍ صحابو، نبی کریم صلی اللہ علیہ وسلمو تہٕ مہاجرو تہٕ انصارو پانہٕ ؤنۍ چھُ کوٚرمُت۔ أزِکۍ کتھٕ کرن وٲلۍ کیٛاہ زانن کہِ یِم کٕمہٕ نفوسِ قدسیہ ٲسۍ، یِہٕنٛز حیثیت کیٛاہ ٲس، یِہُنٛد اعلیٰ مقام کوٗتاہ چھُ اللہ تعالیٰ ہس نِش۔ بہرحال، نبی اکرم صلی اللہ علیہ وسلمن ییٚلہِ نیرُن پیوٚو، پنُن وطن پیوٚو ترٛاوُن، تٔتھۍ چھِ ونان ہجرت، ترٛاوُن۔ اور اَسہِ چھِ ہجرت ہمیشہِ لٲزم، چاہے گۄنہو نِشن، چاہے تمہِ بستی نِشن، ییٚتہِ ژےٚ تہٕ مےٚ ایمان آسہِ نہٕ محفوٗظ کینٛہہ۔ قیامتٕکۍ دۄہ یی نہٕ کانٛہہ وَنہِ، "ہے، اَتھ حض، بہٕ حض پَرٕ ہا نٮ۪ماز، تَتہِ نے مسجدٕے ٲس نہٕ۔ بہٕ حض کَرٕ ہا دیٖنٕچ کَتھ، مگر تَتہِ اوس نہٕ بیٚیہِ، تَتہِ ٲسۍ سٲری لوٗکھ پنٕنۍ پنٕنٮ۪ن حِسابَن۔" اللہ تعالیٰ فرمایَکھ، "لا تعتذروا اليوم"، آز مہٕ کٔرِو عذر پیش، ژےٚ توٚگُے نہٕ پَنُن ایمان بچاوُن۔ الم تکن ارض اللہ واسعہ، کیٛاہ رۄب سٕنٛز زٔمیٖن ٲس نا وسیع، کُشادٕ ٲس نا؟ کیٛاہ رۄب سٕنٛز زٔمیٖن ٲسا تنٛگ؟ ژٕ بیوٗٹھُکھ تَتھ بستی منٛز ییٚتہِ نہٕ چٲنِس اولادَس تہٕ ژےٚ ایمان محفوٗظ روٗدُے کینٛہہ۔ ہجرتُک چھُ اکھ الگ باب اکھ، ہجرتُک چھُ اکھ الگ سبق اکھ۔ تہٕ بہرحال، أسۍ چھِ أکِس نٔیِس رٮ۪تَس، نٔیِس ؤریَس اندر ژایہِ أسۍ۔ اللہ تعالیٰ ہَس منٛگو سٲنۍ سٲری گۄناہ کٔرِن اللہ تعالیٰ معاف، اور سانہِ خٲطرٕ بٔنِن پرٛٮ۪تھ کانٛہہ ؤری خٲر امنُک پیغام۔ درود و سلام بر ذات اقدس و مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو دین اسلام کہِ بقا خٲطرٕ کٲفی محنت کٔر۔ یعنی تمہِ ہیوٚر چھنہٕ مثالٕے کانٛہہ۔ اور یِم یِمن صحابہ سۭتۍ ٲسۍ، یِم لرِ لوٚر یتھ مشنس سۭتۍ ٲسۍ، تِہُنٛد ایمان بنوو رۄبِ کائناتن اکھ سانہِ خٲطرٕ اکھ ترکٕر، اکھ، یتھ أسۍ ونان چھِ اکھ سُہ چیٖز یتھ پٮ۪ٹھ أسۍ تولُن چھُ پنُن ایمان۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ۔ لہذا چھنہٕ ذہنس منٛز گژھِ نہٕ یتھ معاملس منٛز پریشان گژھُن کینٛہہ کہِ کانٛہہ چھُ سٲنِس صحابیس بُربلا ونان، کانٛہہ چھُ ژوٗرِ ژوٗرِ ونان، کانٛہہ چھُ اشارتن تہٕ کنایتن منٛز ونان، "یہ بازو میرے آزمائے ہوئے۔" اسہِ چھِ پتہ، اسہِ چھُ واریاہ کالہٕ پٮ۪ٹھ سانٮ۪ن سلفن پیٚمٕتۍ یِم کٔنٛڈۍ کڑٕنۍ، مگر تکلیف چھُ اسہِ تمہِ ساتن واتان، ییٚمہِ ساتن سون مسلمان بوے پننِس پانس سلفس، منہج سلفس سۭتۍ منسلک کرن وول انسان، پننِس پانس ونُن، "بہٕ چھُس امتی محمد رسول اللہ"، اور تمہِ پتن آسہِ ییٚمہِ چیٖزُک شکار کہِ نہ گوٚمُت چھُ گڑبڑ، نہ کوٚرُکھ، نہ کٔیکھ یِتھ پٲٹھۍ، نہ یہِ صحیح چھُ، اور تمہِ ساتن دِن تتھ بٲطلس صحیح قرار، یتھ بٲطلس زنٛگہٕ چھےٚ پھٕٹرایمژٕ سانیو صحابو سلفو۔ یتھ نس نہٕ کانٛہہ بالکل، یعنی ایمان چھُ تمہِ ساتن خطرس منٛز، اگر اکھ انسان یِم کلام کرِ، یِمو کلامو سۭتۍ کٲنٛسہِ تہِ أکِس صحابیس متعلق ذہنس اندر خدشہٕ پیٚیہِ کہِ نہ، أمۍ چھُ کوٚرمُت غلط۔ أسۍ چھِکھ نہٕ صحابہ معصوم عن الخطا مانان، معصوم عن الخطا اوس صرف محمد رسول اللہ۔ مگر تِم چھِ سٲری معفو عنہ، یہِ چھُ سون ایمان، تِمن چھِ سارنٕے ہٕنٛدۍ گۄناہ معاف کٔرمٕتۍ ربِ کائنات۔ اگر دُنیاہس اندر وٕنکیٚنس کانٛہہ تہِ کۭژاہ کتھٕ کرِ، مگر اللہ تعالیٰ سٕنٛدِس یتھ فرمانس کیٛاہ ونہِ کانٛہہ، "اولئک الذین امتحن اللہ قلوبہم للتقوی"۔ یِم گٔے تِم لوٗکھ، یِہِنٛدۍ دِل اللہ تعالیٰ ہن چُنمٕتۍ چھِ، امتحان چھُنکھ کوٚرمُت۔ ژےٚ تہٕ مےٚ اگر اللہ تعالیٰ امتحان کرِ، سون چھُنہٕ پَیی کیٛاہ معاملہٕ آسہِ۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم۔ ییٖژ چھِ سانہِ ایٖمانٕچ وٕنکیٚنَس لیول۔ مگر یِم چھِ تِم، یِم پرکھٲے ربِ کائناتن، "اولئک الذین امتحن اللہ قلوبہم للتقوی"۔ اور اَمہِ پتہٕ کَمہِ خٲطرٕ؟ تقوی خٲطرٕ، پرہیزگٲری خٲطرٕ۔ اور پتہٕ اگر یِمن کُنہِ ساتہٕ اختلاف گوٚو تہِ پانہٕ ؤنۍ، اللہ تعالیٰ ہن بنوو رحماء بینہم، قرآنس منٛز دیُتُن یِمن سرٹیفکیٹ، دوٚپ یِم چھِ پانہٕ ؤنۍ شفقت سان پکان۔ یِمن چھِ پانہٕ ؤنۍ شفقت۔ آز چھُ ہنگہٕ منٛز رنگہٕ منٛز کۄنگہٕ پھوٚلا نیران، اور یہِ چھُ پنٕنۍ فالوور بڑاونہٕ خٲطرٕ، یہِ چھُ پنُن یوٗٹیوٗب چینل چلاونہٕ خٲطرٕ اپارِ یپور دپان، شاید چھُ مے تگان۔ یہِ نہٕ آز برونٛٹھ 1400 ؤری سانٮ۪ن سلفن توٚگ، مےٚ توٚگ۔ مسلمانو، یِم چھِ تِم انسان یِمو ہمیشہِ چھُ تکلیف واتنومُت صحابن، یِمو تکلیف چھُ واتنومُت رسول کریم صلی اللہ علیہ وسلم، اور یِم چھِ موجود۔ یِمو منٛز چھِ کینٛہہ لوٗکھ تِم تہِ یِہنٛدِس مرنس پٮ۪ٹھ پانہٕ پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم الحمدللہ۔ یِم چھِ تِم لوٗکھ یِمن متعلق کینٛہہ وننہٕ آو، مستراح او مستریح، ییٚلہِ مومن نیران چھُ دُنیا منٛزٕ، یا چھُ یہِ لبان نجات لُکن ہٕنٛزِ پریشٲنی نِش، یا چھِ لُکھ أمِس بلایہِ نِش لبان نجات۔ مستراح، یا چھِ لُکھ لبان نجات۔ وۄنۍ چھُ ژےٚ تہٕ مےٚ سونٛچُن، اَسہِ کیٛاہ چھُ بنُن؟ ییٚمہِ ساتہٕ أسۍ نیرو، سانہِ سۭتۍ گژھیا لُکھ دَپٕنۍ، "ہے، آزاد گٔے"، کِنہٕ سانہِ سۭتۍ گژھِ لُکن اکھ سُہ آرام راوُن یُس تِمن سانہِ سۭتۍ اوس واتان؟ بہرحال چھُ لمحہ فکریہ اَسہِ۔ مےٚ کٔرۍ کینٛہہ آیے کریمہ تۄہہِ برونٛہہ کنہِ تلاوت، یِم آیے کریمہ أکِس عظیٖم شخصیتس متعلق بالخصوص تہٕ نفوس قدسیان متعلق بالعموم چھُ۔ سُہ گوٚو محمد رسول اللہ۔ گۄڈٕ چھُ پانہٕ نبی کریم سُنٛد ذکر کران۔ ییٚلہِ سورہ فتحس منٛز فتح گٔے کامیٲبی، فتح مکہ گوٚو، ییٚلہِ کامیٲبی میلے، اَمہِ پتہٕ چھُ اکھ کرٛکس اکھ، اَمہِ پتہٕ چھُ اکھ ربِ کائنات پننٮ۪ن صحابن متعلق اکھ سٹیٹمنٹ لیکھان۔ اگر اتھ سٹیٹمنٹس أسۍ سنو نا، یہِ چھُ ربِ کائنات سٕنٛدِ طرفہٕ سُہ فرمان اکھ، یُس ہمیشہِ خٲطرٕ صحابن ہٕنٛدٮ۪ن گُستاخن پٮ۪ٹھ اکھ بوٚڑ بار تھپیر چھُ۔ گۄڈٕ چھُکھ فرماوان نسبتاً گۄڈٕنیتھ ذکر کران اتھ جماعت ہُنٛد بٲنی محمد رسول اللہ، محمد یُس اللہ تعالیٰ سُنٛد رسول چھُ۔ والذین معہ، اور بیٚیہِ یِم لوٗکھ أمِس سۭتۍ چھِ۔ والذین معہ، اور بیٚیہِ تِم لوٗکھ یِم أمِس سۭتۍ چھِ۔ اَتہِ چھِ کینٛہہ سلف، کینٛہہ مفسر اشارٕ کران کہِ زیادٕ پہن ییٚلہِ أسۍ وٕچھون، سۭتۍ سۭتۍ اوس آسان ابو بکر صدیق رضی اللہ۔ اِہِنٛز خٲصیت چھِ اشداء علی الکفار، ربِ کائناتس سٕنٛدٮ۪ن منکرن پٮ۪ٹھ چھِ یِم سخت، تتہِ چھِنہٕ یِم لحاظ وٕچھان کینٛہہ۔ اگر أسۍ تتھ منٛز وٕچھون، تتھ منٛز اوس عمر فاروق۔ بذاتِ خۄد ٲس اکھ ترتیٖب اکھ اتھ آیے کریمہس منٛز خلفائے راشدینن ہٕنٛز، خلفائے راشدینن ہٕنٛز اکھ ترتیٖب اکھ، اشداء علی الکفار رحماء بینہم۔ یِم چھِ پانہٕ ؤنۍ، یِم زٕ ترٛےٚ بیان چھُ کران ربِ کائنات، دپان یِم چھِ پانہٕ ؤنۍ شفقت سان روزان۔ یِمن کُنہِ ساتہٕ تھدِ کلامہٕ گوٚو، سُہ تہِ کوٚر ربِ کائناتن پننٮ۪ن نامہ اعمالن منٛز لیوٚکھُن یِمن شفقت، رحماء بینہم، تراہم رکعا سجدا۔ اور اَمہِ پتہٕ وٕچھہاکھ ژٕ یِمن بیٛاکھ خٲصیت، یِم چھِ زیادٕ رکوع کرن وٲلۍ آسان، یِم چھِ زیادٕ سجدٕ کرن وٲلۍ، نمازٕ پرن وٲلۍ، نوافل پرن وٲلۍ۔ یہِ چھُ سٹیٹمنٹ اکھ رۄبِ کائنات سُنٛد، یہِ چھُ اکھ رۄبِ کائنات سٕنٛدِ طرفہٕ اکھ یِمن متعلق یِہُنٛد سٹیٹس بیان کران کہِ یِم کٕم چھِ۔ توے چھُ، ییٚلہِ أسۍ صحابن متعلق کتھ کرو، تیٚلہِ تھٲیزیو یاد عزیزو، تیٚلہِ تھٲیزیو اکھ کتھ یاد، گۄڈٕ گژھِ سونٛچُن صحابی ونان کس چھِ۔ ییٚتہِ چھِ بے خبری منٛز کُنہِ ساتن ؤلیس صحابی سٕنٛدِ کھۄتہٕ ہیوٚر درجہٕ دِوان، ؤلیس پیغمبر سٕنٛدِ کھۄتہٕ ہیوٚر درجہٕ دِوان، ییٚلہِ کہِ زن اتھ پٮ۪ٹھ چھِ واریاہ محنت تہِ کران، ؤلیس کُنہِ ساتن رۄب سٕنٛدِ کھۄتہٕ تہِ درجہٕ دِوان۔ یُس یہِ امتیاز چھُنہٕ اسہِ لُکن، یہِ چھِ سٲنۍ بے خبری۔ ہم تو مائل بکرم ہے پر کوئی سائل ہی نہیں۔ قرآن چھُ ہیٚچھناوان، مگر وُچھ، ہیٚچھن وولُے چھُنہٕ کانٛہہ۔ توے چھُ لفظِ صحابی اسہِ سمجھُن، صحابی کس چھِ ونان۔ اسہِ چھُ گۄڈٕ سمجھُن، ییٚمہِ ساتہٕ یہِ اُمت آیہِ، ییٚمہِ ساتہٕ یہِ اُمت بنے، نبی رحمت سٕنٛدِ مبعوث گژھنہٕ پتہٕ یتھ اُمتس منٛز روٗدۍ ترٛیٚیہِ قٕسمٕکۍ اشخاص موجود۔ اکھ جماعت گٔے سُہ، یِم علی الحق ٲسۍ، حقس پٮ۪ٹھ چھِ روٗدمٕتۍ، روزان تہِ روٗدمٕتۍ چھِ۔ پتہٕ کیٛاہ کوٚرُکھ؟ واتبعوہ، حقس پٮ۪ٹھ روٗدۍ، پتہٕ کٔرٕکھ حقٕچ اتباع۔ تَمِکۍ گۄڈٕنِکۍ مصداق چھِ سلف فرماوان، تِم گٔے صحابہ رضوان اللہ علیہم اجمعین، یِمو پانہٕ وُچھ محمد رسول اللہ، یِمن پانہٕ اوس فتویٰ دِوان، یِمن سٲنۍ پٲٹھۍ اصوٗل تہٕ ضوٲبط ٲسۍ نہٕ مخالفت کران کینٛہہ، یِمن سٲنۍ پٲٹھۍ ٲسۍ نہٕ اصوٗلن تہٕ فروعن منٛز پانہٕ ؤنۍ اختلاف گژھان کینٛہہ۔ پانے ٲسۍ قوٲعد بناوان، پتہٕ ٲسۍ پانے قوٲعد پھُٹراوان، یہِ بنووُکھ نہٕ کینٛہہ، بلکہِ یِم ٲسۍ سیٚدِ سیوٚد نبوت کِس بارگاہس اندر پنٕنۍ مسٲیل حل کران۔ اور یہِ جماعت چھِ رسول رحمت سٕنٛدِ حُکمہٕ مُطٲبِق، یہِ حظ یہِ بشارت مُطٲبِق قیامت کِس دۄہس تام قٲیِم تہٕ دٲیِم۔ بیٛاکھ چھِ علی الحق و خالفہ، بیٛاکھ جماعت درٛاے یتھ اُمتس اندر، یِمو حق پرزنوو، مگر حقس کٔرٕکھ مخالفت۔ تِم گٔے تِم لوٗکھ، اگر بہٕ أزکِس زمانہٕ مُطٲبِق اتھ شرح کرٕ اتھ لفظس، تِم گٔے تِم لوٗکھ یِمن پتہ چھُ ابو بکر صدیق کُس چھُ، یِمن پتہ چھُ عمر فاروق کُس چھُ، یِمن پتہ چھُ عثمان ذی النورین کُس چھُ، یِمن پتہ چھُ حضرت علی تہٕ باقٕے صحابہ کُم ہستی چھےٚ۔ مگر تمہِ پتہٕ تہِ چھِ نون میں نقطہ کڑنہٕ خٲطرٕ اور پنٕنۍ ذٲتی عناد تہٕ پنُن ذٲتی یُس أنٛدٕرۍ کِنۍ سُہ بغضات یِمن کُفر چھُ أنٛدٕرۍ کِنۍ، سُہ کُفر ظٲہِر کرُن، تتھ کُفرس تسلی دِنہٕ خٲطرٕ چھِ اتھ حقس مخالفت کران۔ ترٛیٚیِم چیٖز، ترٛیٚیِم جماعت گٔے سُہ جاہلُن، یِم حق نِش تہِ روٗدۍ جٲہِل اور پتہٕ کٔرٕکھ تٔتھۍ جہالتہٕ کِس بُنیادس پٮ۪ٹھ عمل۔ اللہ تعالیٰ بچٲیِن اَسہِ یِمن دۄنوٕنی جمٲژو نِش۔ اَسہِ تھٲیِن تتھ سۭتۍ یِمو حق پرزنوو، یِمن نِش حق ووت اور اَمہِ پتہٕ کٔرٕکھ اَمِچ اتباع۔ وۄنۍ چھِ یِموٕے منٛز اکھ جماعت اکھ، تِمن چھِ ونان صحابی۔ چوٗنٛکہِ ییٚلہِ أسۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہس متعلق کتھ کرو، سُہ اوس نہٕ پیغمبر کینٛہہ، سُہ اوس اکھ صحابی۔ ییٚلہِ صحابی اوس، تیٚلہِ گژھِ اَسہِ پتہ لگٕنۍ صحابی کُس گوٚو۔ واللہ چھِ ییٚمہِ ساتہٕ أسۍ کٲشِرِ منٛز چھِنہ کتھ کران، ییٚتہِ کٮ۪ن یِمن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن سۭتۍ، یِم نہ ییٚتہِ واریاہ چھِ پٔرمٕتۍ، خاص کر چھُ جوان طبقہٕ کالجن منٛز، یونیورسٹین منٛز، سکوٗلن منٛز، یِم زن ویوٚٹھ پوٗٹھ چھِ بوزان، ویوٚٹھ پوٗٹھ اورٕ یورٕ بوٗزُکھ، یہِ کینٛژھا خۄش گٔیکھ آواز، لہنن ہٕنٛدۍ، یِمن چیٖزن ہٕنٛدۍ چھِ عاشق تہٕ فریفتہٕ گٔمٕتۍ۔ ییٚمہِ ساتہٕ یِمن سۭتۍ کتھ چھِنہ کران، مےٚ ووٚن پانہٕ اوترٕ أکِس، مےٚ دوٚپمَس، ہے، ییٚلہِ کتھ گٔے لگ بگ اوٚڑ گنٹہ، مےٚ دوٚپمَس، ژےٚ پَزی اکھ چیٖز، یہِ مےٚ پوٚرمُت چھُ، میانہِ حساب چھُے ژےٚ غسل کرُن، ژےٚ چھُے نَیہِ کلمہٕ پرُن۔ یہِ ژٕ صحابن متعلق چھُکھ نہ کتھ کران، ژےٚ چھے پَے ژٕ چھُکھ کھۄرٕ کوٗٹۍ اپور توٚرمُت۔ اور ییٚمہِ ساتہٕ أسۍ حالت چھِ وٕچھان، ییٚتہِ چھِ اکثر لوٗکھ امے آیہِ۔ ییٚتہِ چھِ اتحاد تہٕ اتفاق کِس ناوس پٮ۪ٹھ لوٗکھ پننِس اسلامس، اسلامٕچ بے یقینی کران۔ اور تتھ بابس منٛز چھِ، تتھ معاملس منٛز چھِ زنٛگہٕ ژھٕنان، تتھ معاملس منٛز چھِ وۄٹہٕ ژھٕنان، ییٚتہِ یِمن بالکل آو منع کرنہٕ، سانیو سلفو کوٚر منع، سانیو سلفو کوٚر بالکل یہِ منع۔ سلف چھِ فرمان، لأنهم أدركوا ورأوا بأعينهم أن الوالج في هذا الباب لا ينتهي به الأمر إلا إلى هدم الشريعة۔ تِم چھِ سٲری زانان، دَپان، اَسہِ چھُ پنٛنیو أچھو وٕچھمُت۔ یُس بہٕ اَتھ پنٛنہِ کَتھِ اوٚتام سلفن ہٕنٛدِ کلامہٕ سۭتۍ تصدیٖق کران۔ فرماوان، اَسہِ چھُ پنٛنیو چشمو وٕچھمُت، یُس تہِ صحابن ہٕنٛدِس مشاجرتس منٛز، صحابن منٛز گوٚو کُنہِ ساتہٕ پانہٕ ؤنۍ اختلاف، أکۍ ؤنۍ اکھ کتھ، بیٚکۍ ؤنۍ بیٛاکھ کتھ، پتہٕ گوٚو کُنہِ پٮ۪ٹھ تِمن اتفاق، یا کُنہِ معاملس منٛز روٗد تِمن رٮ۪تس دۄن رٮ۪تن اختلاف، یُس یِمن مشاجرات صحابن منٛز ووٚتھ اور امتس منٛز پتہٕ پننہِ طرفہٕ دٲخلہٕ کٔرِتھ یِمن صحابن متعلق کتھٕ کرِ، سُہ ووت لاسٹس پٮ۪ٹھ یتھ چیٖزس پٮ۪ٹھ کہِ تٔمۍ کٔر شریعت ہدم۔ تٔمۍ کوٚر شریعت مسمار گۄڈٕ پننہِ دٮ۪ماغہٕ منٛزٕ، گۄڈٕ چھوٚل تٔمۍ پانہٕ ایمان نِش اتھٕ۔ یہِ چھُ اصوٗل روٗدمُت۔ یہِ چھُ سلفو اسہِ پانہٕ فرمومُت۔ توے چھُ ابو زرعہ، یہِ اوس بوٚڑ بار امام، ابو زرعہ الرازی رحمۃ اللہ علیہ چھُ فرماوان، دپان، "اذا رأیت الرجل ینتقص احدا من اصحاب النبی صلی اللہ علیہ وسلم"، اگر ژٕ اکھ شخصا وٕچھان، کانٛہہ تہِ انسان یُس تہِ اصحاب نبی یعنی نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن متعلق نقص آسہِ تِہنٛدۍ بیان کران، کمزوری آسہِ تِہنٛدۍ بیان کران۔ اہن حظ، یہِ چھُ سیوٚدُے مسلہٕ۔ أکِس انسانس چھِ لچھِ بٔدۍ اچھٲیی، لچھِ بٔدۍ تہٕ کرور بٔدۍ اچھٲیی چھِ أمِس۔ پتہٕ ییٚمہِ ساتہٕ ژٕ أمۍ سٕنٛدِ غلطی پٮ۪ٹھ چھُکھ وَنان، پتہٕ چھُکھ ژٕ پننہِ جایہِ رٕکھ لاگان، وَن سا کیٛازِ کٔرٕن غلطی؟ وہ بشر نہیں تھا، وہ فرشتہٕ اوسا؟ یُس یہِ غلطی چھُنہ جواب دیُن، اَتہِ چھُ اِنسان واریاہ پریشان گژھان۔ اہن، پھلٲنۍ کٔر کانٛہہ، تٔمِس گٔے کانٛہہ غلطی، مےٚ چھُ پٮ۪وان دیُن جواب، تٔمۍ کیٛازِ کٔر غلطی؟ اَدٕ تٔمِس ہا کوٚر رب العالمیٖنَن معاف۔ ییٚلہِ رب العالمیٖنَن تٔمِس معاف کوٚر، تیٚلہِ تہِ چھُکھ نہٕ ژٕ بخشان وٕنہِ۔ اللہ تعالیٰ چھُ بخشان، مگر ژٕ چھُکھ نہٕ بخشان۔ توے چھُ وَنان ابو زرعہ رازی، دَپان، ییٚلہِ اکھ اِنسان چھُ وٕچھُن تُہۍ، یہِ آسہِ صحابن متعلق بُرٕ بلا وَنان، کٲنٛسہِ تہِ أکِس، احدا من اصحاب النبی، کٲنٛسہِ تہِ أکِس، چاہے سُہ معاویہ رضی اللہ تعالیٰ عنہ آسہِ، چاہے سُہ مغیرہ بن شعبہ آسہِ، طلحہ آسہِ، عائشہ آسہِ، خلفاء اربعہ آسن، سمجھزیو تٔمِس متعلق، فاعلم انہ زندیق۔ سانٮ۪ن سلفن ہُنٛد، یِمن سلفن سۭتۍ تُہۍ جُڑِتھ چھِو، یُس منہج سلفٕکۍ أسۍ دعویٰ دار چھِ، یِم سلف چھِ ونان، فاعلم انہ زندیق، تُہۍ زٲنِو سُہ چھُ شیطان، وہ شیطان ہے اور شیطان اس کی زبان میں بول رہا ہے۔ فاعلم انہ زندیق۔ زندیق لفظ چھُنہٕ سہل کتھ۔ زندیق چھُ شیطان سُنٛد اکھ ناو اکھ۔ بلکہِ چھُ، نہ پٔرۍزیو أمِس سۭتۍ نٮ۪ماز، نہ پٔرۍزیو أمِس پٮ۪ٹھ نماز جنازہ۔ یہِ تہِ چھُ أمۍ سُنٛد اکھ فتویٰ العواصم والقواسمس منٛز، یہِ حظ یہِ درج۔ تِکیٛازِ یِم چھِ صحابہ۔ ییٚلہِ صحابی سٕنٛز کتھ کرو نا، صحابیس متعلق چھُ، صحابہ گٔے، یہِ چھُ صحبت منٛز درٛامُت۔ یعنی یِم سۭتۍ پٔکۍ۔ اور صحابہ ییٚمہِ ساتہٕ أسۍ گٔنٛزراووکھ، لفظِ صحبت چھِ ترٛیٚیہِ قٕسمہِ آسان۔ اکھ گٔے صحبتِ زمان، بیٛاکھ گٔے صحبتِ مکان، بیٛاکھ گٔے صحبتِ ایمان۔ صحبتِ مکان گوٚو، یِم أکسٕے جایہِ ٲسۍ روزان۔ مثال، اَتہِ اوس ابو جہل تہِ، اَتہِ اوس ابو لہب تہِ، اَتہِ اوس مدیٖنس منٛز عبداللہ بن ابی تہِ، اَتہِ ٲسۍ منافق تہِ۔ توے چھُ ونان ابن حزم رحمۃ اللہ علیہ، دپان، اگر ہسا أسۍ سٲری صحبتِ زمان تہٕ صحبتِ مکان مُطٲبِق کتھ کرو، سٲری چھِ تیٚلہِ صحابی، تیٚلہِ ہسا چھُنہٕ ابو جہل تہِ ہٮ۪کون تیٚلہِ نعوذ باللہ صحابیو منٛز گٔنٛزرٲیِتھ۔ مراد چھُنہٕ یہِ کینٛہہ۔ اصلی چھِ صحابین ہٕنٛز اصطلاح چھِ، یتھ علامہ ابن حجر العسقلانی رحمۃ اللہ علیہ یُس فتح الباریُک بوٚڑ بارٕ، ییٚمۍ فتح الباری چھِ لیٚچھمٕژ، سۄ کِتاب یتھ فتح الباریس متعلق چھُ ونان امام شوکانی، لا ہجرت بعد الفتح۔ یِتھ پٲٹھۍ نبی پاک صلی اللہ علیہ وسلمو فرموو، مکہ کٮ۪ن لُکن چھنہٕ وۄنۍ ہجرت کرٕنۍ کینٛہہ ییٚلہِ فتح مکہ گوٚو۔ یِتھے پٲٹھۍ چھنہٕ وۄنۍ بخاریس وۄنۍ دٔچھُن کھووُر شرح وٕچھنٕچ ضروٗرت کینٛہہ ییٚلہِ فتح الباری آو۔ یِہے شارح چھُ، یِہے محدث چھُ، یُس پننِس وقتس اندر اکھ اعلیٰ امتیاز اوس تھاوان حدیث کِس تخریجس اندر۔ بوٗزمُت آسیو، فرماوان، من لقی النبی صلی اللہ علیہ وسلم مؤمنا، صحابی گوٚو سُہ ییٚمۍ ایمان کِس حالتس منٛز ملاقات کوٚر رسول کریم صلی اللہ علیہ وسلم۔ اتہِ چھُ وٕچھُن وۄنۍ، ومات علی الاسلام، پتہٕ گُزریو تہِ اسلامسٕے پٮ۪ٹھ، یعنی مرتد گوٚو نہٕ کینٛہہ۔ وۄنۍ چھِ ییٚتہِ اکھ کرٛٮ۪کھا ہٮ۪س، سٲری ہسا گٔے نعوذ باللہ نبی صلی اللہ علیہ وسلم نیرنہٕ پتہٕ مرتد۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ چھُ لیکھان، دپان چھِ، بضع عشر، بضع عشر دٔپِتھ گوٚو 10 تہٕ کینٛہہ صحابی ٲسۍ تِم، یِم زن مرتد گٔے رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ ییٚمہِ دُنیا نیرنہٕ پتہٕ۔ واریاہو کوٚر رجوع تہِ، یِمو رجوع کوٚر، ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش تہِ کوٚرُکھ رجوع، اور پتہٕ آیہِ بیٚیہِ اسلامس اندر، تِم چھِنہٕ یتھ منٛز یِوان، تِم چھِنہٕ صحابی کہِ درجہِ منٛز نٮ۪بر نیران کینٛہہ۔ بہرحال، من لقی نبی صلی اللہ علیہ وسلم مؤمنا، یہِ گوٚو صحابی۔ أسۍ چھِ أمِس صحابی سٕنٛز کتھ کران، أسۍ چھِنہٕ عبداللہ بن ابیس متعلق کتھ کران کینٛہہ۔ ییٚتہِ چھِ لُکھ اکھ سُہ تلبیس کرنہٕ خٲطرٕ صحابن منٛز خلط ملط کران۔ لہذا سون اعتقاد یُس چھُ، سُہ گوٚو سُہ۔ یِم صحابی کٕم ٲسۍ؟ امہِ برونٛٹھ کہِ بہٕ کرٕ ابو بکر صدیقس متعلق کتھ۔ اکھ عظیم حدیث مبارک اکھ چھُ رسول کریم صلی اللہ علیہ وسلمو فرمومُت، یُس حدیث مبارک ابو موسیٰ الاشعری چھُ کران بیان رضی اللہ۔ اگر اسہِ یہِ حدیث ترِ نا فکرِ، واللہ اگر أسۍ تِم نہ چنلے بوزو، نہ تِمن انسان، نہ دِمو تِمن انسانن برونٛہہ کُن یِنہٕ۔ ییٚتہِ چھِ واریاہ لُکھ یِم سانٮ۪ن صفن منٛز چھِ بِہِتھ، مگر تمہِ پتہٕ تہِ چھِ محفل ہماری بات ان کی کران۔ تِہنٛدِ خٲطرٕ چھُ یہِ بوٚڑ بارٕ اکھ، یہِ حظ یہِ اکھ چتاونی اکھ، یہِ حدیث مبارک ابو موسیٰ اشعری کران بیان رضی اللہ۔ فرماوان، انہم صلوا المغرب، مغرب نماز پٔر اکہِ دۄہ رسول کریم صلی اللہ علیہ وسلم سۭتۍ صحابو۔ ییٚلہِ صحابو نماز پٔر، نبی برحق صلی اللہ علیہ وسلم گٔے پننِس حجرے پاکس کُن۔ صحابہ روٗدۍ أتی موجود، صحابہ گٔے نہٕ نٮ۪بر کینٛہہ۔ صحابہ روٗدۍ مسجد منٛزٕے موجود۔ ییٚلہِ واپس اوٚن تشریف رسول کریم صلی اللہ علیہ وسلم، وجلسوا حتى يصلوا مع العشاء، یِمو کوٚر یہِ نیت کہِ أسۍ بیٚہمو مسجد منٛزٕے، ییٖتِس کالس عشاء نماز واتہِ، عشاء پٔرِتھ نیرو ییٚمہِ مسجد منٛز۔ یہِ حال ییٚلہِ وُچھ رسول کریم صلی اللہ علیہ وسلم، فرمونکھ، فقال ما زلتم هاهنا، تُہۍ چھِوا وُنہِ ییٚتی؟ فأجابوه أنهم صلوا المغرب ويجلسون حتى يصلوا مع العشاء، فقال أحسنتم۔ ییٚلہِ یِمو عرض کوٚر، یا رسول اللہ، أسۍ حظ بیٖٹھۍ اَمہِ موٗجوٗب ییٚتہِ، تِکیٛازِ اَسہِ دوٚپ وۄنۍ پَرو کھۄفتَن نٮ۪ماز تہِ۔ فقال أحسنتم أو أصبتم۔ نبی برحق صٲب، وٕچھِو یِمَن صحابَن ہُنٛد طریٖقہٕ وٕچھِو، یِہٕنٛز امانت دٲری وٕچھِو۔ نتہٕ اگر یہِ احسنتم ونہِ ہے، أمۍ ووٚن، دوٚپُن، نبی پاک صلی اللہ علیہ وسلمو فرمٲے دۄیہِ قٕسمہِ لفظ، یا فرمووُکھ احسنتم یا فرمووُکھ اصبتم، یعنی تۄہہِ کوٚروٕ رُت۔ اَمیُک مطلب گوٚو، اگر أسۍ شام پٮ۪ٹھ کھۄفتن تام مسجد منٛزٕے بیٚہمو، مسجد منٛز انتظار کرو، مسجد منٛز انتظار کرُن گوٚو انسان چھُ نمازِ منٛزٕے۔ دوٚپنکھ، تۄہہِ کوٚروٕ واریاہ رُت، تۄہہِ چھو رٕژ کٲم کٔرمٕژ۔ فرفع رأسه إلى السماء۔ امہِ پتہٕ اور صحابن ہُنٛد یہِ ایٖمانٕچ حالت وٕچھِتھ، صحابن ہُنٛد یہِ جلوٕ ایٖمان وٕچھِتھ، صحابن ہُنٛد یہِ جذبہ عبادت وٕچھِتھ، صحابن ہُنٛد یہِ محبت رسول وٕچھِتھ صلی اللہ علیہ وسلم چھُ نبی برحق صلی اللہ علیہ وسلم آسمانس کُن پنٕنۍ نظرٕ تُلان۔ آسمانس کُن نظرٕ تُلٕنۍ گوٚو ربِ کائناتس کُن چھُ کیٛاہ تامتھ مُخٲطِب رسول کریم۔ یا چھُ آسان دعا، یا چھُ آسان امرِ مُہِم، اور یہِ اوس پیغمبرن ہُنٛد طریٖقہٕ تہِ۔ اگر تُہۍ ابراہیم علیہ الصلوۃ والسلام سُنٛد پٔرِو، ییٚلہِ تٔمِس لُکہٕ برونٛہہ کنہِ آیہِ نا واریاہ معاملات ہٮ۪تھ، یہِ حظ یہِ شرکہٕ کِس معاملس منٛز، تِمو تُج آسمان، تِمو وٕچھ، فنظر إلى السماء، تِمو وٕچھ آسمانس کُن۔ یعنی ییٚمہِ ساتہٕ پیغمبر امہِ انمانہٕ وٕچھِ، سمجھُن گژھِ پیغمبرس چھُ کیٛاہ تامتھ اہم معاملہٕ بیان کرُن۔ فرمونکھ، فرفع رأسه إلى السماء وكان كثيرا مما يرفع رأسه إلى السماء۔ دپان اکثر ٲسۍ رسول کریم صلی اللہ علیہ وسلم تُلان عرشِ مجیدس کُن، آسمانس کُن ٲسۍ تُلان پنُن سرِ مبارک۔ فقال النجوم أمنة للسماء۔ امہِ پتہٕ فرمونکھ، یِم آفتابٕکۍ، یِم آسمانٕکۍ تارک چھِ، یِم چھِ ییٚمہِ چیٖزٕچ گوٲہی دِوان، یِم چھِ ییٚمہِ چیٖزٕچ گارنٹی کہِ آسمانس پٮ۪ٹھ اگر تارک چھِ، امیُک مطلب گوٚو آسمان چھُ محفوظ۔ چھُ کِتھ پٲٹھۍ سمجھاوان؟ مگر أزیُک نادان انسان، أزیُک غلط تاریخ پرن وول انسان کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ پننِس ایٖمانس لوٚر پار کران؟ تُہۍ وٕچھِو نبی برحق صلی اللہ علیہ وسلم دپان کِتھ پٲٹھۍ چھُ سمجھاوان۔ ییٚتہِ وَنہِ وٕنہِ آز تہِ کانٛہہ، ہے، أسۍ چھِ وۄنۍ، اَسہِ یی نہٕ حدیث سمجھ کینٛہہ۔ دوٚپنکھ، یُس یہِ آسمانس پٮ۪ٹھ تارک چھِ، یِم چھِ آسمان کہِ حفاظتٕچ گارنٹی اکھ۔ فَإِذَا النُّجُومُ طُمِسَتْ، تِکیٛازِ قرآن تہِ چھُ ونان، ییٚلہِ یِم تارک یِن، یِہٕنٛز روشنی یی ختم کرنہٕ، آسمان تہِ یی لپیٹنہٕ، یعنی آسمان تہِ گژھِ ختم۔ یوٚتام تارک چھِ، توٚتام چھُ آسمان محفوظ۔ فَإِذَا ذَهَبَتِ النُّجُومُ أَتَى السَّمَاءُ مَا طَوَتْ۔ ییٚمہِ ساتَن یِم تارک نیرن، یِم تارک ختم گژھن، آسمانس بنہِ تی، یہِ اتھ بنن وول چھُ، یعنی یہِ گژھِ ختم۔ فقال، امہِ پتہٕ فرموو، أَنَا أَمَنَةٌ لِأَصْحَابِي، اور بہٕ چھُس پننٮ۪ن صحابن ہٕنٛدِ امنٕچ گارنٹی۔ یعنی میٲنۍ صحابہ چھُو توٚتام امنس اندر، یوٚتانٮ۪تھ موجود چھُ تۄہہِ منٛز محمد رسول اللہ۔ یعنی گۄڈٕنٮ۪تھ حفاظت دِنہٕ وول، دفاع کرن وول اوس صحابن ہُنٛد گۄڈٕ محمد رسول اللہ۔ چھُ اَسہِ تھاوُن یاد۔ توے ییٚلہِ صحابہ گٔے نا اَکہِ دۄہ، یِم ٲسۍ نا، یِم نفر ٲسۍ تِمن دۄہن تہِ موجود۔ پتہٕ گٔے صحابہ رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ مسند امام احمد بن حنبل رحمۃ اللہ علیہ اوٚنمُت پننہِ کتابہِ فضائل الصحابہ اندر۔ غالباً چھُ فضائل الصحابہ سُہ کتاب۔ تتھ منٛز چھُن اوٚنمُت، فرموو، انا نسب۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض لُکھ لیٚکہٕ کڑان، اسہِ حض بُرٕ بلا ونان۔ ساروی کھۄتہٕ بٔڑ پام ٲسۍ دِوان یہِ، ہے غریٖبو اوٚنہَس ایٖمان، ہے غریٖبو اوٚنہَس ایٖمان، ہے یِمو غۄلامو اوٚنہَس ایٖمان۔ ییٚلہِ کُنہِ ساتہٕ چھِنہ حقس کُن لوٗکھ گژھان، پتہٕ ییٚلہِ نہٕ ہُمن کِہیٖنۍ چھُ چلان، پتہٕ چھِ تِم تی ونان، ہے غریٖبو اوٚنہَس، ہے وۄنۍ کُس چھُس پتہٕ پتہٕ پکان سۭتۍ؟ یِم چیٖز ٲسۍ تکلیٖف واتناوان صحابن۔ اَسہِ حض کران بُرٕ بلا، بُرٕ بلا ونان یا رسول اللہ۔ فرمونکھ، یُس تۄہہِ بُرٕ بلا، لا تسبوا اصحابی، میانٮ۪ن صحابن نہ ٲسۍزیو نہٕ بُرٕ بلا ونان۔ یُس میانٮ۪ن صحابن بُرٕ بلا ونہِ، تس پٮ۪ٹھ اللہ تعالیٰ سٕنٛز لعنت، تمام لُکن ہٕنٛز لعنت۔ گۄڈٕنیُک دِفاع کوٚرمُت رسول۔ اَسہِ چھُ فخر اَتھ پٮ۪ٹھ۔ أسۍ چھِ اَتھ بُنیادَس، اَتھ پٮ۪ٹھ چھِ أسۍ واریاہ ناز کہِ أسۍ چھِ وٕنکٮ۪ن کِس دورَس اندر تہِ، ییٚتہِ لُکھ دُنیٲوی مفادو خٲطرٕ صحابن پٮ۪ٹھ چھِ کَتھٕ کران اور تِمن لُکن ہٕنٛدۍ تعریٖف چھِ کران، یِم صحابن چھِ بُرٕ بلا ونان دُنیٲوی مفادو خٲطرٕ۔ أسۍ چھِ پننِس اَتھ ایٖمانَس پٮ۪ٹھ فخر کران اَتھ زمانَس اندر تہِ، کہِ اَسہِ چھِ سٲنِس ایٖمانَس چھُ اللہ تعالیٰ رٲچھ کٔرِتھ کہِ أسۍ چھِ تِمن ایٖماندارن ہٕنٛز کَتھ کران، یِہنٛدِ ایٖمانٕچ گوٲہی دِژ رۄبِ کایناتن۔ یِہُنٛد دِفاع اوس کران پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، ییٚلہِ بہٕ نیرو، میانٮ۪ن صحابن سۭتۍ گژھِ تِم معاملات یِم نہٕ میٲنِس وقتس منٛز ٲسۍ گژھان کینٛہہ۔ تِم گٔے اختلافات۔ اختلافات آیہِ، بٲغی آیہِ، واریاہ واریاہ چیٖز آیہِ، یِمو عثمان ذی النورین تہِ شہیٖد کوٚر، یِمو عمر فاروق تہِ شہیٖد کوٚر۔ آز چھُ یِوان وننہٕ، ہے، عمر فاروق سُنٛد شہادت اوس اکھ ذٲتی مسلہٕ، سُہ ہسا گُزریاو، موٗد۔ یہِ تہِ چھِ آز أڑۍ، یہِ حض یہِ دیٖنس، یہِ حض تلبیس کرن وٲلۍ، شیطان صفت انسان۔ ہے چارِ، ژےٚ کتہِ چھے پتہ؟ یا گوٚو سُہ صحابی، ییٚمۍ رۄبِ کایناتس منٛز رب العالمیٖنہ مےٚ کٔرۍ زِ پننِس نبی سٕنٛدِس شہرس منٛز شہادت نصیب۔ دِوتھ ؤژھ ابو لؤلؤ فیروزس، شہادت گٔے نصیب عمر فاروقس رضی اللہ تعالیٰ۔ یہِ اوس سُے دعا، سُے دعا کوٚر اللہ تعالیٰ ہن، دوٚپنس، جاے تہِ دِمے تٔتی، یُس ژےٚ ہمیشہِ ییٚلہِ ونان ٲسِو انا، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم اوس ونان، بہٕ پوٚکُس، ابو بکر پوٚک تہٕ عمر پوٚک، بہٕ پوٚکُس، بہٕ درٛاس، ابو بکر درٛاو، عمر درٛاو، اَسہِ کٔر کتھ، مےٚ کٔر کتھ، ابو بکرن کٔر کتھ، عمرن کٔر کتھ، رضی اللہ عنہم وصلی اللہ علیہ وسلم۔ یہِ اوس أمِس دعا۔ لہذا ٲسۍزیو نہٕ یِمن چیٖزن منٛز گژھان کینٛہہ۔ اَتہِ فرمووُکھ، فَإِذَا ذَهَبَ أَصْحَابِي، ییٚمہِ ساتہٕ میٲنۍ صحابہ تہِ نیرن، لُکن کیٛاہ گژھِ؟ أَتَى أُمَّتِي مَا يُوعَدُونَ، میٲنِس اُمتس گژھِ تی، ییٚمیُک وعدٕ آو کرنہٕ۔ وعدٕ کیٛاہ آو کرنہٕ؟ اختلافات گژھن، کھنجن منٛز گژھِ تبدیٖل، 73 کھنجہِ گژھن، قتل و غارت گژھِ، تِم تمام۔ اتھ منٛز چھِ کینٛہہ صحابی، کینٛہہ مفسر ونان، کینٛہہ محدث ونان، اتہِ ہسا چھُ زیادٕ پہنتھ اشارٕ ژورن صحابین کُن۔ تِم گٔے ابو بکر صدیق، عمر فاروق، عثمان ذی النورین، علی رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ یِم نیرنو، اَمہِ پتہٕ گژھنو اختلافات۔ اور گٔے تہِ، واقعہ کربلا گوٚو، باقٕے واقعات صفین گوٚو، یا جنگِ جمل گوٚو، یا واریاہ واریاہ واقعات گٔے، یِم زن اُمتس منٛز واقعہ سپدے اور یِمن ہُنٛد غلط فٲیدٕ واریاہو لُکو تُل اور لُکن ہٕنٛدِس ایٖمانس سۭتۍ چھِ گِنٛدان۔ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانس حفاظت۔ ییٚتہِ چھُ مطلب وننُک یہِ، ییٚلہِ صحابہ نیرنو نا اُمت منٛز، ختم، مۄکلیو مسلہٕ۔ پتہٕ چھَنہٕ چٲنِس تہٕ میٲنِس ایٖمانس گارنٹی کینٛہہ۔ توے چھِ أسۍ یتھ رٮ۪تس منٛز یِوان یِوانٕے صحابن ہُنٛد ذِکر کران۔ کیازِ واریاہ چھِ وۄتھان، واریاہ چھِ پننِس پانس مختلف دعویٰ کٔرِتھ، پتہٕ اصلی چھُ آسان یِتھ پٲٹھۍ ییٚتہِ واریاہو لُکو یہِ حض یہِ اولیاءن ہٕنٛدِس محبتس پٮ۪ٹھ شرکٕکۍ بازار کٔرۍ گرم۔ وۄنۍ زن ونہٕ ہا کینٛہہ، دپن ہتا گُستاخ اولیاء۔ حقیقت چھُنہٕ، اصلی چھُنہٕ تِمن اولیاءن ہُنٛد محبت کینٛہہ، اصلی چھُ تِمن شرک پھٲلاوُن یتھ دُنیاہس اندر۔ نتہٕ کتہِ ونیو تِمو یہِ کٔرِو؟ یِتھے پٲٹھۍ چھُ کینٛژھا کینٛژن صحابن ہُنٛد محبت ہٲوِتھ باقین صحابن پٮ۪ٹھ جرح کرنٕچ اصلی کوٗشش کران۔ اللہ تعالیٰ بچٲیِن اَسہِ یِمن دۄنوٕنی ذہنن نِش، دۄنوٕنی انسانن نِش، یِم امہِ قٕسمٕکۍ حرکت آسن کران۔ تہٕ بہرحال سون نبی کریم صلی اللہ علیہ وسلم چھُ پننٮ۪ن صحابن، میانٮ۪ن صحابن متعلق فرماوان، ییٚلہِ یاد تھٲیزیو، ییٚلہِ صحابہ ییٚتہِ نیرنو، پتہٕ نہ چھنہٕ گارنٹی۔ توے چھِ أسۍ کیازِ چھِ وٕنکیٚنس، اہن حض، مےٚ کیازِ وٕنکیٚنس مجبوٗری، مےٚ کیازِ وٕنکیٚس، مےٚ پٮ۪ٹھ کیازِ بنیو لٲزِم؟ توے فرمو سلفو، دوٚپُکھ، کانٛہہ سلف ٲسۍ یعلمون اولادہم حب ابی بکر و عمر۔ سلف ٲسۍ پننٮ۪ن شُرٮ۪ن ہیٚچھناوان ابو بکر صدیق سُنٛد محبت، حضرت عمر فاروق سُنٛد محبت، بلکہِ شارحین لیکھان، یہِ چھُ لٲزِم بنیومُت وقتاً وقتاً کہِ پننٮ۪ن شُرٮ۪ن ہیٚچھنٲیِو ابو بکر صدیق کُس اوس، عمر فاروق کُس اوس، عثمان ذی النورین کُس اوس، علی کُس اوس رضی اللہ عنہم، باقٕے صحابہ کٕم ٲسۍ، ابو عبیدہ بن جراح کُس اوس۔ تِکیازِ تِم لوٗکھ وۄتھنو، کنہِ لگاون وٲلۍ وۄتھن، یِم غلط کٔنۍ لگاون کٲنٛسہِ صحابیس کُن، غلط اشارٕ دِن، انگُشت ہاون اشارتاً کنایتاً یِمن صحابن، تِکیازِ امام مالک رحمتہ اللہ علیہ فرماوان، تۄہہِ نہ چھو نہٕ اصلی خبر اتھ پتہٕ کنہِ کُس راز چھُ مُضمر۔ اتھ پتہٕ کنہِ چھُ راز یہِ مُضمر، یِم چھِ دپان، ییٚلہِ أسۍ صحابہ کروکھ مجروح لُکن منٛز، لُکھ دپن پانے، یس پتہٕ پتہٕ یِم پکان ٲسۍ، نعوذ باللہ، نعوذ باللہ، نقلِ کفر کفر نباشد، نہ یہِ حظ یہِ، ہے، یس پتہٕ پتہٕ پکان ٲسۍ، سُہ تہِ آسہِ ہے یُتھُے، نعوذ باللہ۔ اصلی نہ چھُو نہٕ یِمن صحابہن ہُنٛد کانٛہہ، اصلی چھُو یِمن نبی کریم صلی اللہ علیہ وسلم انگُشت تُلُن۔ بلکہِ چھِ یِم واریاہن معاملن منٛز توٚتُتھ واتان تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ حفاظت اور ہمیشہِ یِہُنٛد عزت روٗزِن، ہمیشہِ عظمت روٗزِن یِمن صحابن ہٕنٛز برقرار۔ اور صحابی گوٚو سُہ، ییٚمۍ ملاقات کوٚرنو رسول کریم صلی اللہ علیہ وسلم ایمان کِس حالتس منٛز۔ اور یِہِنٛدۍ درجات چھِ واریاہ بُلند، یِتھ پٲٹھۍ تۄہہِ بوٗزمُت آسیو۔ اور یِموٕے منٛز چھُ اکھ عظیٖم ہستی اکھ، سُہ گوٚو ابو بکر صدیق رضی اللہ عنہ، یس متعلق قرآن چھُ گوٲہی دِوان۔ عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، دپان، اگر نہٕ کٕہٕنۍ تہِ، یا باقٕے سلف فرمان، اگر نہٕ کٕہٕنۍ تہِ آیت، کٕہٕنۍ تہِ حدیث آسہِ ہے موجود ابو بکر صدیق سٕنٛدِس فضیلتس منٛز، تیٚلہِ تہِ اوس یہِ اکھ آیہ کریمہ سٮ۪ٹھاہ، یُس آیہ کریمہ فرمو اللہ تعالیٰ ہن، "الا تنصروہ فقد نصرہ اللہ"۔ اگر نہٕ تُہۍ مدد کٔرِو پننِس رسول کریم صلی اللہ علیہ وسلم، اگر نہٕ تُہۍ أمِس سادن وٲلۍ بٔنِو جنگن اندر، دیٖن پھٲلاونس اندر، جہاد کٮ۪ن مٲدانن اندر، تیٚلہِ تہِ تھٲیزیو یاد، تیٚلہِ چھُ أمِس اللہ تعالیٰ ہن پنُن مدد کوٚرمُت۔ "اذ اخرجہ الذین کفروا"، ییٚلہِ مکہ کیو کٲفرو، مکہ کیو مشرکو کوٚڑ محمد رسول اللہ مکۃ المکرمہ منٛز، "ثانی اثنین اذ ہما فی الغار"، دۄیو منٛز یُس دوٚیِم اوس، دۄیو منٛز یُس اکھ اوس، ییٚلہِ تٔمِس مدد کوٚر اللہ تعالیٰ ہن۔ "اذ یقول لصاحبہ"، ییٚمہِ ساتن تٔمۍ تتھ غارِ ثورس اندر فرمو پننِس ساتھیس، "لا تحزن ان اللہ معنا"۔ حضرت انس کران بیان، دپان مےٚ پرُژھ، غالباً حضرت ابن عمر رضی اللہ تعالیٰ عنہ کران بیان، دپان مےٚ پرُژھ اکہِ دۄہ ابو بکر صدیق رضی اللہ تعالیٰ عنہس اتھ غارس متعلق، اتہِ کیٛاہ معاملہٕ گوٚو، یتھ آیہ کریمس متعلق، یہِ آیہ کریمہ کیٛاہ چھُ؟ تٔمۍ فرمونم کہِ ییٚمہِ ساتن أسۍ غارِ ثورس اندر چھُپِتھ ٲسۍ، ییٚمہِ ساتہٕ أسۍ غارِ ثورس منٛز ہجرت کِس أکِس سفرس منٛز ٲسۍ، اسہِ نزدیٖک وٲتۍ تیٖتیٛاہ کٲفِر، مکٕکۍ مُشرِک، یِم اسہِ قتل کرنہٕ خٲطرٕ، اسہِ قتل کٔرِتھ انعام رٹنہٕ خٲطرٕ ٲسۍ درٛامٕتۍ۔ اور دپان ٲسۍ، دُنیاہٕچ صفحہ ہستی منٛز کرون یہِ اسلام ختم۔ اگر تِم بۄن کُن وٕچھانٕے یوت پنٕنۍ قدم، سٲنۍ نہٕ، اگر تِم پنٕنۍ قدم وٕچھان، تِمن پیٚیہِ ہے اسہِ پٮ۪ٹھ نظر، دۄنوٕنی صاحبن پٮ۪ٹھ، یعنی محمد رسول اللہ تہٕ حضرت ابو بکر صدیقس پٮ۪ٹھ۔ تِم کرہن تہِ ییٚمیُک تِمن ارادٕ اوس۔ بہٕ بامبریاس امہِ ساتن، بلکہِ چھُ کینٛژن، یعنی شارحیٖن چھِ لیکھان، ابو بکر صدیقس اوس نہٕ پنُن غم۔ یِم ٲسۍ دپان، صرف کُنہِ طریٖقہٕ گوٚژھ نہٕ تکلیف واتُن سٲنِس رسول کریم صلی اللہ علیہ وسلم۔ تَمہِ ساتن فرموو مےٚ رسول کریم صلی اللہ علیہ وسلم، "لا تحزن ان اللہ معنا"۔ مہٕ کھوژ، اسہِ سۭتۍ چھُ اللہ تعالیٰ۔ یہِ اوس سُہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اکہِ دۄہن چھُ نبی کریم صلی اللہ علیہ وسلم أمِس متعلق فرماوان، اکہِ دۄہن اوس اکھ گاو، أمۍ سٕے اوس کھوٚتمُت شخص اکھ سوار۔ یہِ چھو نہٕ ہٲنز پٲٹھۍ بے سند دلیل کینٛہہ، یہِ چھِ بخاری چہِ روایت، یہِ چھِ مسلمٕچ روایت۔ بخاریس اندر چھُ تھوڑا طویل پہنتھ، مسلمس اندر تہِ چھِ یہِ روایت کہِ ییٚمہِ ساتن یہِ شخص، أمِس گٲو کھوٚت سوار، گاو ٲس، گاو ما چھِ اَمہِ خٲطرٕ أمِس گژھِ یہِ بناوُن گُرۍ سٕنٛدۍ پٲٹھۍ یا ووٗنٛٹھ سٕنٛدۍ پٲٹھۍ أمِس کھسو سوارِ۔ تہٕ أمۍ گٲو دِژ پتھ کُن نظر۔ فقالت انی لم اخلق لہذا، دپان گٲو دِژ أمِس صاحبس کُن نظر یُس أمِس سوار اوس، دوٚپمَس، "ہے، بہٕ نہ چھَس نہٕ اَمہِ خٲطرٕ پٲدٕ آمٕژ کرنہٕ، ژٕ کھوٚتُکھ کوٹھس سوارِ، ژےٚ لٲجتھس بہٕ سوارِ ہٕنٛزِ کامہِ، تَتھ کامہِ ییٚمہِ خٲطرٕ نہٕ بہٕ پٲدٕ آیَس کرنہٕ، ولکنی انما خلقت للحرث، بہٕ چھَس آمٕژ اَمہِ موٗجوٗب، اَکھ گوٚو دۄد وغیرہ، بیٚیہِ چھَس بہٕ آمٕژ زٔمیٖن کھننہٕ خٲطرٕ، زٔمیٖن واینہٕ خٲطرٕ۔" فقال الناس سبحان اللہ تعجبا وفزعا۔ دَپان ییٚمہِ ساتہٕ یہِ کَتھ بوٗز رسول کریم صلی اللہ علیہ وسلم نِش، لُکن گوٚو پننہِ جایہِ تعجب، ہے، گاو کریا کتھ؟ ییٚلہِ گاو کرِ کتھ، یِمن گوٚو خوف تہِ، یِمن گوٚو تعجب تہِ، انکار اوس نہٕ کینٛہہ۔ یورٕ فرمونکھ رسول کریم صلی اللہ علیہ وسلم، فرمونکھ، فقال رسول فانی اؤمن به وابو بکر وعمر۔ فرمونکھ یو، یُس یہِ کتھ چھےٚ نا گاو، بہٕ چھُس فرماوان، بہٕ چھُس ونان، تۄہہِ گوٚو تعجب، ہے گاو کِتھ پٲٹھۍ کرِ کتھ؟ نہ چھُ اتہِ ابوبکر موجود، نہ چھُ اتہِ عمر موجود، مگر یِمن دۄنوٕنی صاحبن ہٕنٛدِ طرفہٕ چھُ گوٲہی دِوان محمد رسول اللہ۔ دپان چھُکھ، یتھ کتھِ پٮ۪ٹھ چھُ مےٚ تہِ ایمان، ابوبکر صدیقس تہِ ایمان، عمر فاروقس تہِ ایمان۔ اے کیٛاہ کرِ أسۍ کٲنٛسہِ ہُنٛد سُہ ذٲکری، کٲنٛسہِ ہٕنٛدِ الفاظن ہُنٛد سُہ بس پتہٕ چھُ آسان برمار، پتہٕ چھِ آسان نرِ وایان تِمن بیکلن ہٕنٛدۍ پٲٹھۍ، زن چھُ آسان تِمن مژر آمُت۔ نہ چھُ یہِ تھوڑا چھُ گوٚمُت، انہیں ذوقِ عبادت بھی ہے اور گانے کی، یتھ قومس متعلق چھُ کٔمۍ تام ووٚنمُت، ہے دوٚپمُت چھُنکھ، ہے ییٚتہِ چھُ ادب، بس پتہٕ چھِ گژھان اوکُن۔ انشاءاللہ ابوبکر صدیق سٕنٛز فضیلت کرو أسۍ انشاءاللہ آیندٕ جمعہ، اگر ربِ کائناتن یوٚژھ، تسُنٛد گژھِ یژھُن آسُن۔ أسۍ کرو بھرپوٗر پٲٹھۍ یہِ بیان انشاءاللہ۔ پنُن ایمان کٔرِو تازٕ اور وٕچھِو ابوبکر صدیقن کم عملہٕ کرِ، تِمن عملن پٮ۪ٹھ کرو عمل انشاءاللہ۔ اللہ تعالیٰ کرِ سانہِ نایہِ تہِ دیٖدار۔ فاعتبروا یا اولی الابصار لعلکم ترحمون۔